میانہِ جوانا، میانہِ بزرگا، اوے فرموو حضرت علی بن حسین رضی اللہ تعالیٰ عنہ، یِم چھِ روایت کران، فرموو رسول کریمن صلی اللہ تعالیٰ علیہ وسلم، دوٚپُن، كنت نورا بين يدي ربي قبل خلق آدم ب14,000 عام۔ دوٚپُن، میون نوٗر اوس پروردگارِ کائناتن تیٚلہِ پٲدٕ کوٚرمُت۔ اہن حض، تاجِ نبی کر؟ دوٚپُن، آدم علیہ الصلوۃ والسلامس پیدٲشی برونٛٹھ 10,000 عام، 14,000 ؤری برونٛٹھ بنوو آدمس برونٛٹھ پروردگارن نوٗرِ پاکِ محمد رسول اللہ۔ صلی اللہ علیہ وسلم۔ اے نوٗر بنوو پروردگارن، اے نوٗرس آیہِ کائنات بیان، أتھۍ نوٗرِ پاکِ رسول کریم صلی اللہ علیہ وسلم، یتھ فرموو رسول اکرم صلی اللہ علیہ وسلم، اے جابر، ییٚلہِ سوال کرنہِ آو، دوٚپُن، ٹاٹھہِ محبوب، ییٚلہِ نہٕ کانٛہہ چیٖز دُنیاہس منٛز اوس، تُس وقت کیٛاہ تھا؟ دوٚپُن، تمہِ ساتہٕ اوس بس یُتُے نور نبيك من نوره۔ کانٛہہ چیٖزا اوس نہٕ دُنیاہس منٛز، آسمان زمیٖن بناونہٕ برونٛٹھ کٕہٕنۍ تہِ ذُریاتھٕے ٲس نہٕ، ییٚلہِ چٲنِس نبی سُنٛد نوٗر بنوو پروردگارن پننہِ نوٗرٕ پٮ۪ٹھ۔ تُہۍ چھا مےٚ کُن سٲری؟ ٲخری کتھ بوٗزِو تہٕ بہٕ گژھٕ رخصت انشاءاللہ۔ کیٛاہ چھُ علم آشہِ باقی؟ مگر حدیث مبارک بوٗزِو۔ کیٛاہ یہِ میانیو ٹاٹھیو جوانو فرماوان، فجعل ذلك النور يدور بالقدرة حيث شاء الله تعالى۔ ییٚلہِ وۄنۍ پروردگارِ کائناتن نوٗرِ پاکِ نبی بنوو، یپٲرۍ ویوٚژھُن تہٕ تپٲرۍ پھِرنووُن۔ بے شک، سبحان اللہ۔ نبی کا نور دورہ کرتا رہا، دورہ کرتا رہا، یہ میرے نبی کی شان ہے۔ اللہ اکبر۔ اوے ووٚن شاعرن، نہ کوئی بتا سکا ہے، نہ کوئی بتا سکے گا، تجھے رب نے کیا بنایا مکہ مدینے والے۔ امہِ پتہٕ فرموو ٹٲٹھۍ نبیَن، ولم يكن في ذلك الوقت۔ او میانیو صحابو، یہِ ہا اوس سُہ وقت ییٚلہِ پروردگارن نوٗرِ نبی بنوو صلی اللہ علیہ وسلم۔ وقت لوح ولا قلم ولا جنة ولا نار ولا ملك ولا سماء ولا الأرض ولا شمس ولا قمر ولا جني ولا إنسي۔ سبحان اللہ۔ کانٛہہ شے اوس نہٕ اَمہِ ساتہٕ، نہ ٲسۍ یِم تارک کُنہِ، نہ اوس زٔمیٖن، نہ آسمان، نہ اوس کانٛہہ ملکا، نہ پیغمبرا، نہ اوس کانٛہہ ذُریاتا، بلکہِ یِم تارک ژٕ وٕچھان چھُکھ، زوٗن، آفتاب، زٔمیٖن، تٔرِنٛد، بٔرِنٛد، چٔرِنٛد، جنت، جہنم، کچھ بھی نہیں تھا۔ تیٚلہِ تہِ اوس نوٗرِ پاک محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ امہِ پتہٕ فرموو، فلما اراد اللہ تعالیٰ، وۄنۍ کوٚر ارادٕ پروردگارِ کائناتن۔ بے شک، سبحان اللہ۔ کہ اب کائنات کو بنانا ہے، مخلوق کو بنانا ہے، مگر نبی سُنٛد نوٗر چھُ بنوومُت پروردگار۔ سبحان اللہ۔ تُہۍ چھا مےٚ کُن سٲری؟ ایک بار کہیے سب سبحان اللہ۔ سبحان اللہ۔ بولیے یا رسول اللہ۔ ارادٕ کوٚر وۄنۍ پروردگارِ کائناتن، ارادٕ کیٛاہ آو کرنہٕ؟ دوٚپُن، ان یخلق، قسم ذلك اللہ والنور اربعة اجزاء۔ وۄنۍ کوٚر ارادٕ پروردگارن کائنات بناونٕچ، مخلوق بناونٕچ۔ مخلوق، مخلوق۔ مخلوق۔ مگر نبی فرماوان صلی اللہ علیہ وسلم، النور اربعة اجزاء۔ اتھ نوٗرِ پاکس آیہِ وۄنۍ ژور حصہٕ کرنہٕ۔ ژور حصہٕ کرنہٕ۔ کتنے حصے کیے گئے؟ سارے بولیے، سب بولیے، سب بولیے، کۭتیاہ حصہٕ؟ چار، ژور حصہٕ آیہِ کرنہٕ میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو۔ مگر فرمووُکھ، اللہ اکبر، میانیو جوانو، میانیو بزرگو، فرماونو، الجزء الاول القلم۔ گۄڈنِکِس حصس آو قلم بناونہٕ۔ سبحان اللہ۔ قلم۔ بنائی گئی ہے عرش سے لے کر زمین تک، جو بھی بنا ہے، جو بھی بنا ہے، اللہ نے بنایا ہے، لیکن نبی کے نور سے بنا۔ اور نبی کے نور کو اپنے نور سے بنایا۔ سبحان اللہ۔ تو اب چار حصے کیے گئے، تو پہلا جو حصہ ہے، اتھ کیا آو بناونہٕ؟ قلم۔ اللہ اکبر، اللہ اکبر۔ امہِ پتہٕ آو فرماونہٕ، ومن الثانی اللوح، دوٚیمِس آو لوح بناونہٕ۔ کیا بناونہٕ؟ ومن الثالث العرش، تیسرے حصے کو عرش بنایا گیا۔ سبحان اللہ۔ چھا مےٚ کُن سٲری کتھ سمجھزیو۔ کیازِ أمِس نُنہٕ بٲنِس چھُ وۄنۍ یُن، رٮ۪تھ کھوٚت، یلہٕ وگر گژھِ جناب رسول اکرم صلی اللہ علیہ وسلم۔ صلی اللہ علیہ وسلم۔ اتھ فرمو شاعرو، دوٚپُکھ، یہِ زبان گژھِ نہٕ تیٚلہِ تہِ تعریٖفِ نبیَن لایق، اگر چھِ یہِ زبان 72 وِلہِ کیٛاہ، 72 ساسہِ وِلہِ تہِ چھلہون پاک آبِ کوثر کہِ آبہٕ سۭتۍ۔ اللہ، سبحان اللہ۔ کائنات آیہِ بناونہٕ، قلم آو بناونہٕ، عرش آو بناونہٕ، ثم قسم الجزء الرابع۔ امہِ پتہٕ کٔژِم حصہٕ؟ ژوٗرِم حصہٕ۔ امہِ پتہٕ روٗد ژوٗرِم حصہٕ، مگر فرماوان، ثم قسم الجزء الرابع أربعة أجزاء۔ مگر یہِ ژوٗرِم حصہٕ بچو، اتھ آیہِ بیٚیہِ ژور حصہٕ بناونہٕ۔ سبحان اللہ۔ ژوٗرِم حصہٕ یُس بچو، اتھ آیہِ کٔژ حصہٕ بناونہٕ؟ ژور۔ بیٚیہِ ژور حصہٕ آیہِ بناونہٕ۔ اللہ اکبر۔ امہِ پتہٕ فرمووُکھ میانیو جوانو، فخلق من جزء الأول حملة العرش ومن الثاني الكرسي ومن الثالث باقي الملائكة۔ امہِ منٛز یِم ژور حصہٕ آیہِ، گۄڈٕنِکِس آیہِ عرشٕکۍ ملک بناونہٕ۔ عرشٕکۍ ملک۔ سٲری کم؟ عرشٕکۍ ملک۔ دوٚیِم حصہٕ آو، سبحان اللہ، امہِ سۭتۍ آو کُرسی بناونہٕ۔ ترٛیٚیِم حصہٕ یُس اوس، امہِ سۭتۍ آو یہِ نوٗر آو باقین ملکن دِنہٕ۔ باقی ملائکہ ٲسۍ، یِمن آو ترٛیٚیِم حصہٕ دِنہٕ۔ مگر امہِ پتہٕ فرمووُکھ بیٚیہِ، سبحان اللہ، ثم قسم الجزء الرابع۔ امہِ پتہٕ یُس ژوٗرِم حصہٕ بچو، اتھ تہِ آیہِ بیٚیہِ ژور حصہٕ بناونہٕ۔ سبحان اللہ۔ اتھ تہِ آیہِ بیٚیہِ ژور حصہٕ بناونہٕ۔ اللہ اکبر۔ امہِ پتہٕ فرمووُکھ، ثم الرابع أربعة أجزاء فخلق من الأول السماوات۔ گۄڈٕنِکِس حصس آو آسمان بناونہٕ۔ ومن الثاني الأرضين۔ دوٚیمِس آیہِ زٔمیٖن۔ دوسری آیہِ اتھ زٔمیٖن بناونہٕ۔ ومن الثالث الجنة والنار۔ ترٛیٚیِم حصہٕ آو، اللہ اکبر، جنت تہٕ جہنم اتھ عطا کرنہٕ۔ یہِ سورُے کائنات، یہِ کینٛژھا چھُ طویل، یہِ مۄکلہِ نہٕ کینٛہہ۔ پتہٕ کَنہِ چھُ مفتی صٲب بِہِتھ، شوٗبہِ نہٕ میون کینٛہہ ییٚتٮ۪س، لہذا اتہِ پٮ۪ٹھ انشاءاللہ کرِ نہٕ، مگر مےٚ وننس منٛز کانٛہہ کمی آسہِ روٗزمٕژ یا غلطی آسہِ گٔمٕژ، تو یہ معاف فرمائیں گے انشاءاللہ۔ لیکن بات تو یہی ہے کہ یہ کائنات، یہ کائنات یتھ آو عطا کرنہٕ نوٗرِ پاک جناب محمد، بولیے، نوٗرِ پاک جناب حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ لہذا میرے عزیزو، میرے بزرگو، میرے جوانو، أسۍ چھِ سٲری وفادار حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اوے چھِ حضرت عبداللہ ابن عباس رضی اللہ عنہما روایت کران، حضور اکرم صلی اللہ علیہ وسلم فرمو کہ أتاني جبريل، مےٚ نِش ہسا آیہِ جبریل امین، آ کر کہا جبریل، فقال، اور ووٚنُکھ، یا رسول اللہ، إن الله تعالى يقول، اللہ تعالیٰ چھُ فرماوان، لولاك ما خلقت الجنة ولولاك ما خلقت النار۔ یا رسول اللہ صلی اللہ علیہ وسلم، رب چھُ فرماوان، اے محبوب صلی اللہ علیہ وسلم، اگر آپ نہ ہوتے تو یہ جنت، جہنم، یہ دنیا، باقی چیز، یہ سورُے وغیرہ، یہِ آسہِ ہا نہٕ، اگر نہٕ یی ہے دُنیاہس جناب محمد رسول اللہ۔ نہ آسہِ ہے آسمان، نہ آسہِ ہے، سب پڑھیے، نہ آسہِ ہے آسمان، نہ آسہِ ہے زمین، یہِ ہے نہٕ عالمس رسول کریم۔ اللہ صلی علیک یا رسول اللہ۔ سٲنِس سمنس اجابت۔ بیٚیہِ چھِ أسۍ علماء کرام، یِہُنٛد سایہِ روزِن آمین۔ اَسہِ پٮ۪ٹھ تا دیر قیامت۔ آمین۔